بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، أزیُک چھُ آز سبق نمبر 6 کٲشِرِ کِتابہِ ہُنٛد نوٚو سبق، ییٚمیُک عنوان چھُ شاہدرہ شریٖف۔ اَمہِ سبقُک سوال نمبر 2 یُس چھُ، اَمہِ جایہِ پٮ۪ٹھ چھُ کِتابہِ پٮ۪ٹھ سوال، اَتھ چھِ واریاہ پارٹ اور گۄڈٕنِکۍ ترٛےٚ پارٹ کٔرۍ اَسہِ حل، چوٗنٛکہِ وقت تہِ چھُ کم۔ یِمنٕے ترٛٮ۪ن سوالن ہٕنٛدۍ جواب چھِ مےٚ لیکھمٕتۍ اور بہٕ کَرٕ پَرنٕچ کوٗشِش تہٕ تُہۍ اَکھ کٔرِو قلم بند پنٛنٮ۪ن کاپیَن پٮ۪ٹھ تہٕ بیٚیہِ کٔرِو پَتہٕ یاد تہِ۔ بہٕ پَرٕ یِم سوال، بیٚیہِ یِہُنٛد جواب تہِ۔ سوال نمبر 2، جواب لیکھِو۔ پارٹ 1، سوال، رازویر کَتہِ چھِ؟ یَتھ رجوری تہِ چھِ اُردوَس منٛز أسۍ وَنان، کٲشرِس منٛز چھِ اَتھ وَنان رازویر۔ یہِ کَتہِ سا چھِ، یہِ جاے کَتہِ چھِ؟ جواب چھُ اَتھ، رازویر چھِ جوٚمہِ صوبُک اَکھ بوٚڑ علاقہٕ۔ یہِ چھُ اَکھ علاقہٕ اَکھ جوٚمہِ صوبَس منٛز، تہٕ تَوَے چھُ یَتھ یہِ جواب تہِ مےٚ لیوٗکھمُت، رازویر چھُ جوٚمہِ صوبُک اَکھ بوٚڑ علاقہٕ۔ پارٹ 2، دوٚیِم سوال، شاہدرہ شریٖف کَمہِ باپَتھ چھُ مشہوٗر؟ یعنی یہِ مشہوٗر چھُ، کیٛازِ یہِ مشہوٗر؟ اَتھ چھُ جواب، شاہدرہ شریٖف چھُ بابا غلام بادشاہ صٲبُن، اَتہِ چھُ بابا غلام بادشاہ صٲبُن آستانہِ شریٖف، اَوَے چھُ مشہوٗر۔ یعنی اَتہِ چھُ آستان، بابا غلام بادشاہ صٲبُن آستان چھُ اَتہِ، تَوَے چھُ یہِ مشہوٗر۔ پارٹ ترٛیٚیِم سوال چھُ، بابا غلام بادشاہ صٲب کَتہِ زاے؟ یِمَے یِم بابا غلام بادشاہ، یِم ہسا عظیٖم بُزرگ چھِ، بُزرگانِ دیٖن چھِ، یِم کَتہِ زاے؟ جواب چھُ اَتھ، بابا غلام بادشاہ صٲب زاے راولپنڈی منٛز۔ راولپنڈی چھُ پٲکِستانَس منٛز جاے تہٕ تَتی چھِ یِم زامٕتۍ۔ تہٕ اَکہِ وقتہٕ پھِرِ پَرٕ بہٕ بیٚیہِ یِم سوال۔ رازویر کَتہِ چھُ؟ جواب چھُ اَتھ، رازویر چھُ جوٚمہِ صوبُک اَکھ بوٚڑ علاقہٕ۔ دوٚیِم سوال، شاہدرہ شریٖف کَمہِ باپَتھ چھُ مشہوٗر؟ شاہدرہ شریٖف چھُ بابا غلام بادشاہ صٲبُن آستانہِ شریٖف، اَوَے چھُ مشہوٗر۔ ترٛیٚیِم پارٹ چھُ، بابا غلام بادشاہ صٲب کَتہِ زاے؟ جواب چھُ اَتھ، بابا غلام بادشاہ صٲب زاے راولپنڈی منٛز۔ شُکریہ۔